مےٚ گٔے تٕرٛہ ؤری اَتھ منٛز، مگر تٔمۍ دۄہ نہ چھَ نہٕ کانٛہہ تہِ یُتھ کانٛہہ کاکُد آمُت، اگر کانٛہہ کوٗر آسہِ بَس سُہ ہیٚکہِ نہٕ خانٛدر کٔرِتھ بیٚکِس جایہِ کینٛہہ، سُہ کَرون ڈِسینٛگیج. اگر حظ تٔمۍ دۄہ کانٛہہ کاکُد آسہِ بَنیومُت، اَسہِ ہٲیِن ایل جی صٲب، مےٚ گٔے تٕرٛہ ؤری نوکری کَران، آز کیٛازِ چھِ وَنان مےٚ سُہ تٕرٛہ وٲر ژےٚ کوٚرُت بیٚکِس ڈِسٹِرٛکَس منٛز خانٛدر، ژٕ ہَسا شیرُن کٔڑِتھ. تَمیُک مطلب گوٚو اَسہِ چھَنہ کورٮ۪ن خانٛدر کَرُن، أسۍ بیٚہمو خانٛدرٕ وَرٲے، یا اَسہِ زَن میلیو نہٕ پنٛنِس گامَس منٛز کانٛہہ کَنٹیکٹ یُس اَسہِ سۭتۍ خانٛدر کَرِ، أسۍ بیٚہموس تیٚلہِ خانٛدرٕ وَغٲر بیٚیہِ ژورنٕے ساسَن پٮ۪ٹھ سُہ پرٛوٹٮ۪سٹ. اَمہِ خٲطرٕ اَسہِ بَنٲے گورمٮ۪نٛٹَن پَنچایت، پَنچایت گَرٕ بَنٲیِن، یِمَن منٛز بَنٲیِکھ وارڈ مٮ۪مبَر، یِمَن منٛز بَنٲیِکھ سَرپَنٛچ صٲب، لیکِن یِم بَنٲیِکھ سانہِ خٲطرٕ اَکھ زَہر، یِم بَنٲیِکھ سانہِ خٲطرٕ اَکھ زَہر. وٕنکٮ۪نَس چھِ اَسہِ گورمٮ۪نٛٹ وارڈَن نٮ۪بَر ژٕنان کٔڑِتھ، دَپان چھِ وٕنکٮ۪نَس ہَتہِ وٕہٕرۍ دَہہِ وٕہٕرۍ چھِ اَسہِ وٕنکٮ۪نَس بُڑیمژٕ زَنہِ، اَسہِ چھِ ژھٕنان وٕنکٮ۪نَس گورمٮ۪نٛٹ کٔڑِتھ، مگر اَسہِ سۭتۍ گوٚژھ نہٕ یہِ اِنصاف گژھُن کینٛہہ. اگر أسۍ تہِ ٲسۍ ہِندُستانٕکۍ اَکھ اَنٛگ، کَشمیٖرٕکۍ اَکھ اَنٛگ، دوٚپ پَنچایت اٮ۪لٮ۪کشَن دِمو نہٕ أسۍ ٹوٹَل کَرنہٕ کینٛہہ، أسۍ دِمو نہٕ ٹوٹَل پَنچایت اٮ۪لٮ۪کشَن کَرنہِ، یُس وار مٮ۪مبَر یی ووٹ سَننہِ، لیکِن تٔمِس سُنو أسۍ تَبٕر، اَسہِ سۭتۍ یِتھ پٲٹھۍ تَبٕر بیٚیہِ سٲنِس عیالَس سۭتۍ وٕنکٮ۪نَس، سانٮ۪ن بَچَن سۭتۍ. اَسہِ چھِ وٕنکٮ۪نَس کورِ واژمٕژ خانٛدرَس، نِچے وٲتمٕتۍ خانٛدرَس، اَسہِ سۭتۍ کۭژاہ نااِنصٲفی گٔے. أسۍ ٲسۍ نہ ہِندُستانُک اَکھ ووٹ بٮ۪نٛک، أسۍ ٲسۍ نہ کَشمیٖرٕکۍ روزَن وٲلۍ، أسۍ ٲسۍ نہ ہِندُستانُک اَکھ اَڈٕ، مگر اَسہِ سۭتۍ گوٚژھ نہٕ خاص کَر زَنہِ سۭتۍ گوٚژھ نہٕ یہِ گژھُن کینٛہہ. تٔمِس ٲس نہ مٲج، تِمَن چھِنہ بیٚنہِ، أمِس کٔمِشنَر سٮ۪کٹرٛیَس ٲس نہ پانہٕ اَکھ زٔنۍ. یِم اَورا بٕلاک چھُ تِم ژھٕنِو کٔڑِتھ، یِم اَورا ڈِسٹِرٛک چھُ تِم ژھٕنِو کٔڑِتھ، لیکِن تِم ہا کوٚر اَتھ کَرکھا غلطی، تِم ہا کوٚرُکھ پانَس خانٛدر. یہِ چھا یہِ کَتھ قونوٗنَس منٛز چھُ، یہِ کَتھ قونوٗنَس منٛز؟ اَتھ منٛز دِیِن اَسہِ پرٛیم مِنِسٹَر سُپریٖم کورٹَس منٛز چَوا کینٛہہ. وٕنکٮ۪نَس بٔرِکھ اَسہِ پالِتھیٖن لِفافَس منٛز ژھٕنِکھ ہوکُن یَتھ گَنٛدٕ نالہِ منٛز. اَسہِ منٛز چھِنہ تِمہٕ بَچہِ یِم وٕنکٮ۪نَس ڈی سی چھِ، اَسہِ منٛز چھِنہ تِمہٕ بَچہِ یِم وٕنکٮ۪نَس ڈایریکٹَر چھِ. اعلیٰ عیال ہٮ۪تھ بیٚہمو أسۍ سَڑکَن پٮ۪ٹھ، نہ گژھِ کانٛہہ پَنچایت اٮ۪لٮ۪کشَن، نہ گژھِ کانٛہہ اٮ۪سَمبلی اٮ۪لٮ۪کشَن. اَکھ دِیِن اَسہِ یہِ آرڈَر واپَس، بیٚیہِ کٔرِن کٲم وٕنکٮ۪نَس، اگر اَسہِ بِجرَس منٛز چھِ اَسہِ چھِ دَوا پھَلِچ ضوٚرَتھ، اَسہِ چھِ بَچی نَکھٕ وال یہِ، اَسہِ کٔرِن وٕنکٮ۪نَس یِم کٲم، اَسہِ دِیِن 5 لَچھ رۄپیہِ رِٹایرمٮ۪نٛٹ پٮ۪ٹھ ؤری، اَڑٮ۪ن گٔے 5 ؤری، مگر خٲلی آسان مَکانَس تَتٮ۪تھ اَسہِ بیٚیہِ سَہَر تہِ کوٗتاہ. اَسہِ حظ چھِ اَجہِ مۄنٛڈٕ وۄنٛڈٕ چھِ اَسہِ اَتھ منٛز اَجہِ، اَجہِ چھِ کیٛاہ چھِ وَنان بے سَہرا، اَجَن گوٚو طلاق تہِ اَتھ پٮ۪ٹھ، دوٚپُکھ تُہۍ چھِو آنٛگَن واڑِ منٛز، وۄنۍ کَرو تۄہہِ ڈِس اٮ۪نٛگیج، اِسلیے کٔرِو واریاہ